Assalamu alaikum wa rahmatullahi wa barakatuhu. Me aqui guzeri hoje jamana meherbani kirit panpanu garam badmir to never khas kar yim ankel pani mal ke niman jawanan be badan be bujan be benen bayan meherbani kirit پنیم گرم نیرو نبر پشت مبولی گرد پت پشتاییم اما پت پشتاییم یا تو چو وات خراب سویرز ایریاز از اچو مصیبت از منز اگر ان توی یکیم چو گسا کین مشتو سکرین از پر گوشتی یس یہ حال چو یا تو نا جیل والور والور چو یہ تے پر ستار گسا توی وچو یہ چو وچن شور اگر پچ سایگ نا ات کین کیا پر کوئی کی وچو میانی خدایا بولتی تی وچو کیا حالات چیئے بولتی میانی خدایا تی وچو انسان چھن پیچھانا ہی گتھا وچو بس سرکار از کرا اقی گزریش خاص کر یوسی سون ایریا چی مہربانی کرد اگر نیمان وطن وچو کم سے کم روڈ ہیکٹ رہے کی تیل ہیکٹ رہے کی میچ پائی امان چو چندان امان سخت تنگی سرکار از مہربانی کرد ایسی لیتن کل ہاتھ ڈوڑ ہاتھ یہ تکیز اگر کھا پوست یا مزیم یور اچھ یمان اتی ایس کی اپر اپر سائیڈس سائیڈس نالمت کر کر پار گچھان تکیز اچھ گسان کھائر زلیل ای مگر بچھل زبا ایسے گناہ تک کر تک کم کم گناہ کر ایش اچھا یہ بات نصیب بچھس نیر اباؤ 25-24 مگر بچھس ونان میں ایسے زہن مشمت پانی زندگی مز آرام اچھ پیما یتان جوالا جوالا بوٹ لاغو یتن برابر اس پیوان نو رتن یہ سسٹم تر رتن مسا مسا اگر ہسا اس نصیب اس اتی اس لاگن پلاسٹک بوٹ کمے کیا تان چپل چھن اس یزی اچھن چپل یزی بچھ مہربانی کرت سرکار اس کرن اکی گزارش مہربانی کرت اس دیتو فیسلٹی اس دیتو یم وات سیود کرت تکیاز اگر یپر میانی موج میانی بیٚنہِ یا بزرگ کانٛہہ وتہِ درٛاو اگر سُہ گِریو پتہٕ کیاہ بنہِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کیاہ گژھِ تٔمۍ سٕنٛدِس پانس أڈجن بنہِ سوٗر بہٕ چھُس دپان مہربٲنی کٔرِتھ سرکارس یہِ کیاہ چھُ ایڈرس یہِ کیاہ چھُ تۄہہِ شو گژھان سِکریٖنس پٮ۪ٹھ اگر وٕچھان چھُو کانٛہہ اگر کٲنٛسہِ آر یو یُس یہِ میٲنۍ کتھ واتنایہِ برونٛہہ سرکارس تانۍ أتی واتے یہِ سرکارس تانہِ میٲنۍ کتھ أتی ما کرہو أسۍ تہِ آراما یِمے دۄہ یتھ زندگی منٛز بٔچِتھ چھِ سانہِ زندگی منٛز أسۍ تہِ گُزارہو آرامٕچ زندگی آوُن اسہِ وٕچھ سختی اسہِ وٕچھ ول دَدِ ہِنٛدۍ پٲٹھۍ دۄدوَنٕے اسہِ وٕچھ دۄدوَنٕے اسہِ نہ وٕچھ آرام زانٛہہ اسہِ نہ وٕچھ آرام زانٛہہ اسے کٔرٕکھ بے آرٲمی اسے کٔرٕکھ بے آرٲمی مہربٲنی کٔرِتھ بہٕ چھُس کران سرکارس اکٕے گُزٲرِش اسہِ دِتِن یِم روڈ سیوٚد کٔرِتھ وللہ اگر أسۍ چھِ ہٮ۪کان نِماز سجدٕ تہِ سیوٚد دِتھ کِہیٖنۍ ؤنِو تُہۍ اَتھ تہٕ ہُتھ چھَنہٕ وستہٕ کِہیٖنۍ مسجِد شریٖف تانۍ گژھِ ہے اِنسان اگر پَلو چھِ گژھن آسٕنۍ مسجِد شریٖفَس منٛز صاف نِمازِ ہِز یُتھُے أسۍ گَرِ چھِ نیران گَرِ درٛاے أسۍ آنٛگنَس تانۍ درٛاے ٹھیٖک یُتھُے گیٹہٕ نٮ۪بر قدم اَسہِ ترٛوو جِنابِلی شان یِم تہٕ پَلو چھِ اَسہِ آسان چینٛج کٔرمٕتۍ تِمَن چھُ آسان لِتھ کھۄکھُر گوٚمُت پَتہٕ چھِنہٕ أسۍ مٔکری مسجِد شریٖفَس کُن دٲخل گژھان خۄدایا معٲفی بانگہِ أسۍ اَنہِ گَرِ زَنان صُبحٲے چھِ کانٛہہ بُزرٕگ نیران یہِ کیٛاہ چھُو تُہۍ وٕچھِو پانہٕ تہِ تُہۍ وٕچھِو کوتاہ سہلاب چھُ وٕنہِ پیوٚو روٗد کِہیٖنۍ نہٕ روٗد نہ شیٖن پیوٚو کَمَے تُہۍ وٕچھِو کیٛاہ حالت چھِ مہربٲنی کٔرِتھ میون ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر زیادٕ کھۄتہٕ زیادٕ شِیَر تُہٕنٛدۍ سَپوٹٕچ چھِ وٕنکیٚنَس ضوٚرَتھ مہربٲنی کٔرِتھ یہِ واتنٲیِو اللہ حُکُمرانَن تانۍ دِیِو پنٛنِس بٲیِس اِجازت بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم وَرحمتُہ اللہ